أکِس زنان چھِ زٕ ژور پانٛژھ دوٗر یِوان دِنہٕ، اَمہِ پتہٕ چھُس بالی جورٕ یِوان دِنہٕ، اَمہِ پتہٕ چھُس مثلاً کٔرۍ جورہ یِوان دِنہٕ، اَمہِ پتہٕ چھُس چینہٕ جورہ یِوان دِنہٕ، اَمہِ پتہٕ مثلاً سۄن چھُ أمِس یِوان واریاہ زیادٕ دِنہٕ۔ أمِس زَنہِ پٮ۪ٹھ کۭژاہ زکوٰۃ چھِ اَتھ سۄنَس پٮ۪ٹھ واجب؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عرض کرو، بے شک سۄنَس پٮ۪ٹھ چھِ اَسہِ زکوٰۃ واجب، مگر یہِ زکوٰۃ چھَنہٕ پرٛٮ۪تھ کُنہِ سۄنَس پٮ۪ٹھ واجب کِہیٖنۍ، یہِ چھُ زانُن ضروٗری۔ یَتھ سۄنَس پٮ۪ٹھ اَسہِ زکوٰۃ واجب چھِ، اَسہِ چھِ وَنان سُہ سۄن گژھِ سِکہٕ کِس صوٗرتَس منٛز آسُن۔ ییٚلہِ تِم سِکہٕ کِس صوٗرتَس منٛز آسَن، تَمہِ پَتہٕ چھُ تَتھ پٮ۪ٹھ یہِ حُکُم کَرُن کہِ تِم گژھن 15 مِثقال، تِم گژھن 20 مِثقال وغیرہ وغیرہ آسُن، تہٕ تَمہِ پَتہٕ چھُ تَتھ پٮ۪ٹھ زکوٰۃ واجب گژھان۔ وۄنۍ اگر کٲنٛسہِ زنانہِ نِش یہِ سۄن زیور کِس حالاتس منٛز آسہِ، مثلاً کٲنٛسہِ دوٗر 5، 10 آسن، کٲنٛسہِ کٔرۍ 5، 10 آسن، کٲنٛسہِ چینہٕ 5، 10 آسن، اتھ صوٗرتس منٛز اگر أمِس گرام نہٕ کینٛہہ بلکہِ کِلوَن منٛز تہِ آسہِ، تَمہِ پتہٕ تہِ چھُنہٕ اتھ پٮ۪ٹھ أمِس زکوٰۃ واجب گژھان کِہیٖنۍ تہِ نہٕ۔ تہٕ یہِ حُکُم چھُ تقریباً تمام مراجع کرامن ہُنٛد یِہوٚے کہِ یوٚتام نہٕ یہِ سِکہٕ کِس حالتس منٛز آسہِ، تیٖتِس کالس ہیٚکہِ نہٕ اتھ پٮ۪ٹھ زکوٰۃ واجب گٔژھِتھ کِہیٖنۍ تہِ نہٕ۔